خرچہٕ۔ 15,000 پٮ۪ٹھ کرناوو تۄہہِ أسۍ ٹوٗر۔ تہٕ مزید مےٚ وَن تہٕ ہوٹل، اُستاد جی، ہوٹلٕچ چھِ کَتھ۔ ہوٹل کیٛاہ چھِو تُہۍ دِوان؟ اَتھ حظ چھِ ہوٹل کِراے یِمن 10,000 منٛز، اَمہِ وَرٲے چھِ یِمن ہوٹل کِراے پَنٕنۍ حظ دِنۍ۔ ہوٹل۔ تۄہہِ نِش کرو بہٕ اکھ ویڈیو کلپ شو۔ یہِ ویڈیو چھُو تۄہہِ ضروٗری تہٕ ضروٗری وٕچھُن۔ لازمی چھُو تۄہہِ یہِ ویڈیو وٕچھُن، خاص طور پٮ۪ٹھ تٔمِس ییٚمِس اجمیر شریف چھُ آز ونٹرس منٛز گژھُن۔ تۄہہِ نِش کرو بہٕ اکھ ویڈیو کلپ شو، تہٕ برائے کرم یہِ ویڈیو وٕچھزیو تُہۍ اصٕل پٲٹھۍ، بیٚیہِ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیر، لایک کٔرۍزیو ضروٗری، یِنہٕ لایک کرٕنۍ مٔشِتھ گژھیو۔ اکھ گٲڑۍ چھےٚ وٕنکیٚنس ریڈی اجمیر شریف گژھنہٕ خٲطرٕ۔ یۄس گٲڑۍ لگزری چھِ، اصٕل پٲٹھۍ ہیٚکِو تُہۍ اتھ منٛز بِہِتھ، اصٕل پٲٹھۍ آرام ہیٚکِو تُہۍ اصٕل پٲٹھۍ اتھ منٛز کٔرِتھ، تۄہہِ چھُنہٕ کانٛہہ تہِ پریشٲنی کِہیٖنۍ۔ لگزری گٲڑۍ اکھ چھِ، تۄہہِ نِش کرو بہٕ اکھ ویڈیو کلپ شو، یہِ ویڈیو وٕچھِو تُہۍ، یہِ چھُ مُدثر عزیز صٲبن اتھ یہِ انٹرویو کوٚرمُت أمِس، تہٕ ییٚمِس یہِ گٲڑۍ اجمیر شریف خٲطرٕ نِنۍ چھےٚ۔ تہٕ برائے کرم 20 سیٖٹ چھِ اتھ وٕنکیٚس پینڈنگ، تہٕ اگر تۄہہِ منٛز یژھان چھِ کانٛہہ اجمیر شریف گژھُن، تۄہہِ لگیو خٲلی 15,000 رۄپیہِ لگیو تۄہہِ۔ 10,000 رۄپیہِ چھُو تۄہہِ شاید، I think آپ یہ ویڈیو دیکھو، اس ویڈیو میں ساری انفارمیشن ہے۔ میرے اندازے سے 10,000 روپے آپ کو اس کا خرچہ لگ جائے گا۔ ٹھیٖک چھا؟ تُہۍ کٔرِو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیر، بیٚیہِ کٔرِو خاص طور پر تٔمِس، ییٚمِس اجمیر شریف گژھُن چھُ، چاہے فیملی ہٮ۪تھ چھُ گژھُن، چاہے کُنہِ سیٖزنس چھُ گژھُن، چاہے دۄن نفرن چھُ گژھُن۔ تہٕ تۄہہِ خٲطرٕ چھُ یہِ ویڈیو ضروٗری، یہِ ویڈیو وٕچھزیو تُہۍ اصٕل پٲٹھۍ، اتھ منٛز چھِ سٲرٕے انفارمیشن یہِ دِوان، کیٛاہ چھُ کرُن، کیٛاہ نہٕ چھُ کرُن۔ تہٕ بیٚیہِ اگر تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، چینلہِ کٔرۍزیو سبسکرایب۔ مےٚ چھِ پَے بہٕ چھُس وٕنکیٚنَس نروَس، تَوَے کُنہِ ساتہٕ چھُس بہٕ نروَس گژھان، کُنہِ ساتہٕ چھُس بہٕ اَصٕل پٲٹھۍ واریاہ ڈِٹیل وَنان۔ تہٕ باے the وے، اَتھ منٛز چھِ اَتھ ویٖڈیوَس منٛز سٲرٕے ڈِٹیل، یہِ ویٖڈیو وٕچھِو تُہۍ اَصٕل پٲٹھۍ۔ بیٚیہِ اگر تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، برائے کرم مہربٲنی کٔرِتھ اِنسانیت لحاظ کٔرۍزیو چینلہِ سبسکرایب، تاکہِ اِنشاءاللہ یَتھ پٮ۪ٹھ گژھن 20,000 سبسکرایبر کمپلیٖٹ۔ بیٚیہِ چھِ میٛٲنۍ اَکھ لۄکٕٹ رِکویسٹ کہِ ویٖڈیو کٔرۍزیو ضروٗر لایک۔ تہٕ پٔکِو وٕچھِو تُہۍ یہِ ویٖڈیو، تۄہہِ مِلیو اَتھ منٛز واریاہ زیادٕ اِنفارمیشن۔ تہٕ باقٕے السلام علیکم۔ تھوڑا سپیشل پہنتھ گٲڑۍ۔ وٕچھِو تُہۍ آز کۄس گٲڑۍ أنۍ اَسہِ۔ اجمیٖر چھُ 5مہِ تٲریٖخ، 5 جنوری نیرِ یہِ گٲڑۍ۔ 5 جنوری۔ 5 جنوری۔ بہٕ ہاوو تۄہہِ گٲڑۍ۔ راتھ ووٚن واریاہو لُکو کہِ ہسا گژھِ تھوڑا کمفٲرٹ گژھِ گاڑِ منٛز آسُن۔ یہِ وٕچھِو تُہۍ گٲڑۍ کِژھ چھِ۔ وٕچھِو تُہۍ لگزری فیٖل گژھِ اَتھ۔ بہٕ ہاوو تۄہہِ أنٛدرٕ کنٮ۪تھ۔ کھٔسۍتو تُہۍ اندر۔ وٕچھِو تُہۍ یَتھ کیٛاہ چھُ سیٖٹہٕ ویٖٹہٕ۔ باضٲبطہٕ چھِ، یہِ چھِ فرٛٮ۪ش گٲڑۍ۔ یہِ وٕچھتو تُہۍ، پُش بیک سیٖٹہٕ یَتھ۔ راتھ ووٚن واریاہو، اَسہِ حظ گژھِ آسُن تھوڑا کمفٲرٹ پہنتھ۔ وٕچھتو تُہۍ، اجمیٖر ییٚمِس نہٕ چھُ گژھُن، سرینگر پٮ۪ٹھ نیرِ ڈایریکٹ اجمیٖر۔ بیٚیہِ یُس ویٖڈیو شیر کرِ، تٔمِس دِمو أسۍ تیُتھ سپیشل آفر۔ ویٖڈیو کٔرۍزیو تُہۍ شیر۔ وٕچھتو تُہۍ۔ تہٕ مزید ویٖڈیو کٔرۍزیو شیر۔ ڈسٹرکٹ پُلوامہ پٮ۪ٹھ چھُ کانٛہہ، ہر کُنہِ ڈسٹرکٹ پٮ۪ٹھ۔ نیرِ کتہِ پٮ۪ٹھ اَسہِ یہِ گٲڑۍ؟ نیرِ کتہِ پٮ۪ٹھ یہِ؟ پٔکِو یُکُن۔ اکھ نیرِ یہِ سرینگر پٮ۪ٹھے، بیٚیہِ نیرِ یہِ پُلوامہِ پٮ۪ٹھ تہِ، ہاں؟ پُلوامہِ چھا سٹاپ اتھ؟ اہن حظ، پُلوامہِ چھِ۔ 5مہِ، 5 جنوری چھو یہِ گٲڑۍ۔ 5 جنوری ڈایریکٹ سرینگر پٮ۪ٹھے اجمیٖر تانٮ۪تھ۔ یہِ گٲڑۍ وٕچھِو تُہۍ اندر، بہٕ ہاوو، AC چھُ یتھ گاڑِ، یتھ منٛز چھِ واریاہ کمفٲرٹنیس، ہیٖٹر، AC۔ راتھ ووٚن واریاہو، دوٚپُکھ، اَسہِ ہسا گژھِ گٲڑۍ چارجر، چارجر چھا یتھ؟ آ، چارجر۔ وٕچھتو تُہۍ۔ ییٚتہِ پٮ۪ٹھ ماشاء اللہ یِم تہِ اجمیٖر گژھن ییٚتہِ پٮ۪ٹھٕ، بُکِنگ خٲطرٕ کٔرِو کانٹیکٹ۔ یہِ چھو 5مہِ تٲریٖخ، آز کٔژِم تٲریٖخ گوٚو؟ آز چھُ 31، پگاہ گوٚو فٔسٹ، اکھ، زٕ، ترٛےٚ تہٕ ژور، ژورے دۄہ چھُو یتھ گاڑِ نیرنس۔ یہِ گٲڑۍ نیرِ، ہۄ یۄس راتھ کوٚر اَسہِ، سۄ چھِ 15مہِ تٲریٖخ، یہِ گٲڑۍ چھو 5مہِ تٲریٖخ۔ وٕچھتو تُہۍ، بہٕ ہاوو تۄہہِ بیکس تہِ۔ تہٕ مزید ویٖڈیو کٔرۍزیو شیر۔ یِم تہِ ویٖڈیو شیر کرن، تِمن دِمو أسۍ تیُتھ سپیشل آفر۔ صرف ویٖڈیو گژھِ شیر آسُن کٔرِتھ۔ تہٕ بہٕ ہاوو تۄہہِ، وٕچھتو تُہۍ، یہِ کَمہِ کمپنی ہٕنٛز گٲڑۍ چھِ؟ کوٗل کارز حظ۔ Cool cars. Brand حظ، برینڈ۔ برینڈ ساروی کھۄتہٕ یِوان چھُ ماننہٕ وٕنکیٚن۔ ساروِیَن سرینگرٕ کٮ۪ن کوٗل کارز کیٛاہ چھِ؟ کوٗل کارز چھِ واریاہ اصل گٲڑۍ یِوان، پٔکِو تُہۍ پتھ۔ یہِ وٕچھتو تُہۍ، یتھ چھِ اَسہِ ٹوٹل 20 سیٖٹہٕ پرٕ، 20 چھِ اَسہِ؟ اہن حظ، آ۔ 20 سیٖٹہٕ چھِ پرٕ، 5مہِ تٲریٖخ نیرِ وۄنۍ 5 جنوری ڈایریکٹ۔ اکھ گژھِ یہِ سرینگر پٮ۪ٹھ اجمیٖر۔ اگر کٲنٛسہِ گژھُن چھُ سرینگر پٮ۪ٹھ اجمیٖر، محض کینٛہن پونٛسن پٮ۪ٹھ، اتھ چھُنہٕ لچھِ ووٚد رۄپیہِ لگان کینٛہہ۔ وٕچھتو تُہۍ کمفٲرٹنیس کیٛاہ چھِ یتھ گاڑِ، یتھ چھِ اصل فیٖل چھُ، زن چھُ جسٹ لایک یِتھ کٔنۍ کمفٲرٹ چھُ آسان۔ واریاہو کوٚر راتھ اَسہِ فون، تھوڑا گٔژھ آسٕنۍ گٲڑۍ، گژھِ اصل پہن آسٕنۍ۔ تہٕ آز اننٲو ییٚمۍ أسۍ بٲے، تُہۍ کتہِ چھِو بسان؟ أسۍ حظ روزان پٹنہٕ حظ۔ یِم چھِ پٹنٕکۍ بٲے۔ وَلہٕ حظ اُستاد جی، گٲڑۍ کُس چلاوان؟ گٲڑۍ؟ گٲڑۍ چھُکھ ژٕ چلاوان؟ اہن حظ۔ چلو ماشاء اللہ، یہِ چھُ ڈرایور اَسہِ گاڑِ ہُنٛد، یہِ چھُ کوٗل کارزٕچ گٲڑۍ۔ بیٚیہِ ہاوو نیٚبرٕ کَنۍ، أنٛدرٕ کَنۍ ہاو ژٕ عامر بیٚیہِ۔ یَتھ چھو 20 سیٖٹہٕ پَرٕ، 5مہِ تٲریٖخ، 5 جنوری نیرِ یہِ گٲڑۍ، سرینگر پٮ۪ٹھ تہِ نیرِ یہِ، تہٕ اَتھ چھُ سٹاپ بیٛاکھ، کَتٮ۪تھ چھُ اَتھ سٹاپ بیٛاکھ؟ پُلوامہ ترٛسل۔ ترٛسل پُلوامہ چھُ اَتھ بیٛاکھ سٹاپ۔ یہِ چھِ کوٗل کارزٕچ گٲڑۍ، تھوڑا لگزری فیٖل چھِ یہِ دِوان۔ راتھ ووٚن واریاہو، تھوڑا گٲڑۍ حظ گژھِ اصل پہنتھ آسٕنۍ۔ یہِ گٲڑۍ نیرِ وارٕ کارٕ۔ یُس ویٖڈیو شیر کرِ، تٔمِس دِمو أسۍ الگ ڈسکاؤنٹ۔ ویٖڈیو گژھِ شیر آسُن کٔرِتھ۔ تہٕ بیٚیہِ یُس ویٖڈیو نارمل تہِ شیر کرِ، ییٚمِس نہٕ گژھُن تہِ آسہِ، تٔمِس تہِ دِموس اَصٕل۔ تَلہٕ حظ ڈِکی کۭژاہ بٔڑ چھِ، تَلہٕ حظ ڈِکی اَن یوٗرۍ۔ وٕچھتو تُہۍ چھِو، یہِ چھِ کوٗل کارزٕچ گٲڑۍ، فرٛٮ۪ش گٲڑۍ چھےٚ یہِ، نٔو گٲڑۍ۔ ٹھیٖک، یَپٲرۍ چھِ اَتھ سایڈ ڈِکی تہِ۔ یہِ چھِ کوٗل کارزٕچ گٲڑۍ، اَصٕل۔ یَتھ منٛز چھُو تۄہہِ ڈایریکٹ ییٚتہِ پٮ۪ٹھ کٔژَن تام پونٛسَن پٮ۪ٹھ چھُ گژھُن تۄہہِ ڈایریکٹ ییٚتہِ پٮ۪ٹھ۔ 20 دۄہَن ہُنٛد پیکیج چھُ یہِ، 20 دۄہَن ہُنٛد ٹوٗر پیکیج، یۄس سرینگر پٮ۪ٹھ چھِ اجمیٖر گژھان۔ سرینگر پٮ۪ٹھ اجمیٖر نیرِ، کھٮ۪ن چٮ۪ن کیٛاہ حظ کیٛاہ مِلہِ؟ کھٮ۪ن چٮ۪ن حظ میلہِ ماز حظ، سبزی حظ تہٕ دال۔ ماز، سبزی، دال۔ راتھ اوسُو وَنان وازٕ دِمو۔ وازٕ حظ سۭتۍ۔ وازٕ آسہِ حظ، وازٕ؟ وازٕ حظ باضٲبطہٕ پٲٹھۍ۔ وازٕ تہِ آسہِ اَتھ منٛز۔ کٔژَن تام؟ رِستہٕ تہِ، یَکھٕنۍ تہِ۔ یَکھٕنۍ تہِ، اللہ۔ اَہَن حظ، آ۔ یہِ ما آسن روٹَن رِستہٕ تہٕ۔ نہ حظ، نہ حظ۔ گٲڑۍ وٕچھِو حظ تُہۍ۔ یہِ چھِ کوٗل کارزٕچ، یہِ چھِ وٕنکیٚنَس یِوان، یہِ چھُ اَکھ برینڈ وٕنکیٚنَس۔ کوٗل کارز ٲسِو تُہۍ وٕچھٲنی۔ تہٕ مزیٖد ییٚمِس تہِ اجمیٖر شریٖف چھُ گژھُن، پوٗنٛژمہِ تٲریٖخ 5 جنؤری نیرِ یہِ گٲڑۍ۔ کوٗل کارزٕچ گٲڑۍ چھِ یِہِچ، أنٛدرٕ ہٲیِو تُہۍ شیٖشہٕ مٔنٛزۍ ہٲیِو، وٕچھِو تُہۍ، وٕچھِو تُہۍ یہِ گٲڑۍ کیٛاہ چھِ سپیشل، اَتھ چھُ چارجر وارجر سورُے۔ اَندر اَژ عامر ژٕ بیٚیہِ۔ ویٖڈیو کٔرۍزیو شِیر پنٛنٮ۪ن دوستَن تہِ، پنٛنٮ۪ن عزیٖزَن سۭتۍ۔ یُس تہِ ییٚمِس تہِ سرینگر پٮ۪ٹھ اجمیٖرُک شوق چھُ، محض تٔمِس چھِ چَندَس 15,000 رۄپیہِ تانٮ۪تھ چَندَس، 15 گژھنَس آسٕنۍ، تَتہِ گژھٮ۪س رۄپیَس 2-4 ساس خرچہٕ۔ 15,000 پٮ۪ٹھ کرناوو تۄہہِ أسۍ ٹوٗر۔ تہٕ مزیٖد مےٚ وَنتو ہوٹل، اُستاد جی، ہوٹلٕچ چھِ کَتھ۔ ہوٹل کیٛاہ چھِو تُہۍ دِوان؟ اَتھ حظ چھِ ہوٹل کِراے یِمن 10,000 منٛز، اَمہِ وَرٲے چھِ یِمن ہوٹل کِراے پَنٕنۍ حظ دِنۍ۔ ہوٹل تہِ ہیٚتہِ یِمن، مگر کٲنٛسہِ چھِ آسان فیملی سۭتۍ، کانٛہہ چھِ رَٹان اَصٕل کَمرٕ۔ پَنُن کَمرٕ۔ وٕچھِو وۄنۍ دٔلیٖل کیٛاہ چھِ۔ یہِ دِمو تۄہہِ أسۍ 1,000 رۄپیہِ دِمو اَتھ سۭتۍ ڈِسکاوُنٛٹ۔ پٔکِو کُن، ؤلِو، ؤلِو۔ پٔکِو۔ ییٚمِس ہوٹل آسہِ نا پَتہٕ رَٹُن، سُہ ہیٚکہِ پَنُن ہوٹل تہِ رٔٹِتھ۔ یِم چھِ، تُہۍ چھِوا ہوٹل دِوان کٔرِتھ؟ اَہَن حظ، أسۍ چھِ یِمن ہوٹل دِوان۔ تُہۍ چھِو دِوان سُہ میسُک ہوٹل۔ اَہَن حظ۔ تَتھ منٛز ما چھِ کٲنٛسہِ یِوان آے تہِ کِہیٖنۍ، کٲنٛسہِ چھِ آسان پَنٕنۍ لایف تھوڑا اَصٕل پَہنَتھ۔ کوٗل کارزٕچ گٲڑۍ أنۍ اَسہِ نیٚبرٕ کَنۍ، ہٲیِو تُہۍ، بیٚیہِ ہاوٕ بہٕ أنٛدرٕ کَنٮ۪تھ۔ یِمن تہِ اجمیٖر شریٖفُک ٹوٗر آسہِ کَرُن، ؤلِو أژِو اَندَر، وٕچھِو تُہۍ گٲڑۍ اَندَر، یَپٲرۍ ہاو حظ اُستاد جی، وٕچھِو حظ تُہۍ، یہِ چھِ کوٗل کارزٕچ گٲڑۍ۔ واریاہ اَصٕل لگجری فیٖل گژھِ تۄہہِ یَتھ منٛز۔ یَتھ منٛز چھُنہٕ اِنسان تنٛگ گژھان کینٛہہ۔ یَتھ پُش بیک، AC چھُ یَتھ، ہیٖٹر چھُ یَتھ، پٔکۍ تو۔ یَتھ چھا CC camera, CCTV camera چھُ لگٲیِتھ۔ یَتھ منٛز ؤنۍ تو تُہۍ مےٚ کھٮ۪ن چٮ۪ن، مثال کے طور پر ییٚتہِ پٮ۪ٹھ درٛاے گٲڑۍ۔ اَہَن حظ سر۔ ٹھیٖک، سۄ کَتہِ دی کھٮ۪ن چٮ۪ن پَتہٕ؟ کھٮ۪ن چٮ۪ن حظ۔ وَلہٕ حظ مےٚ ؤنۍ تو تُہۍ کھٮ۪ن چٮ۪ن کِتھ أسۍ حظ نیرو 5 جنؤری حظ، کَرو أسۍ سرینگرٕ شالٹِنٛگ پٮ۪ٹھ سٹارٹ حظ۔ ٹھیٖک۔ واتو حظ وارٕ کارٕ جوٚم۔ ٹھیٖک۔ جوٚمہِ حظ بیٚہمو نایٹ، کھٮ۪نو۔ ویٖڈیو شِیر کرن وٲلِس خٲطرٕ 1,000 رۄپیہِ ڈِسکاوُنٛٹ، 1,000 رۄپیہِ ڈِسکاوُنٛٹ۔ اہن حظ، آ۔ واتو حظ جوٚم، بیٚہمو نایٹ، کرو تتہِ سٹے تہٕ واتو حظ وارٕ کارٕ سرہند شریٖف۔ ٹھیٖک۔ بیٚہمو حظ تتہِ نایٹس۔ ٹھیٖک۔ تتہِ پٮ۪ٹھ حظ گژھو۔ وٕچھ سا، أسۍ درٛاے ییٚتٮ۪تھ وارٕ کارٕ، درٛاے أسۍ گۄڈٕ سرینگر پٮ۪ٹھ۔ سرینگر پٮ۪ٹھ کتہِ سا رُکہِ اُستاد جی گٲڑۍ؟ وارٕ کارٕ حظ رُکہِ پُلوامہ۔ پُلوامہ۔ ترٛسلہٕ، آ۔ نہ، پُلوامہ تُلوکھ تُہۍ پیسنجر۔ اہن حظ۔ پتہٕ کتٮ۪تھ رُکہِ؟ جوٚمہِ حظ۔ جوٚمہِ۔ آ۔ راتس چھا گٲڑۍ پکان؟ مےٚ چھِ راتھ نہ، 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 نایٹس نہٕ کُنہِ جایہِ۔ نایٹس چھنہٕ گٲڑۍ پکان کینٛہہ۔ نہ حظ، نہ، نایٹس نہ چھُنہٕ پکان۔ نایٹس چھُنہٕ گٲڑۍ پکان کینٛہہ۔ مےٚ ٲسۍ واریاہ ونان راتھ نایٹس چھِ أسۍ گٲڑۍ پکان۔ نایٹس پکہِ، سُہ نہ حظ دی نہٕ پونٛسے۔ ٹھیٖک۔ آ، اگر دپان نایٹس گژھِ نہٕ گٲڑۍ پکٕنۍ کینٛہہ، واریاہ ٲسۍ ونان اَسہِ چھِ بُزرگ یتھ منٛز۔ نایٹس پکہِ نہٕ گٲڑۍ کینٛہہ۔ نایٹس پکہِ نہٕ گٲڑۍ۔ تُل حظ ژٕ فون، کر حظ بُکِنٛگ، کر حظ بُکِنٛگ فی الحال۔ 20 سیٖٹہٕ چھُ یتھ، خٲلی 20 سیٖٹہٕ۔ 5 جنؤری چھو یہِ گٲڑۍ نیرن واجٮ۪نۍ۔ ڈایریکٹ ییٚتہِ پٮ۪ٹھ سرینگر پٮ۪ٹھ ڈایریکٹ گژھِ یہِ اجمیٖر شریٖف وارٕ کارٕ۔ اتھ منٛز کٔرِو تُہۍ واریاہ زیارت شریٖف چھِ، کۄس کۄس زیارت شریٖف چھِ پتہٕ؟ ییٚتہِ پٮ۪ٹھ حظ گژھو وارٕ کارٕ أسۍ جوٚم، جوٚمہِ پٮ۪ٹھ حظ گژھو سرہند شریٖف، ٹھیٖک۔ سرہند شریٖف پٮ۪ٹھ حظ گژھو کلیَر، اُتراکھنڈس منٛز 3 دۄہ تتہِ۔ ٹھیٖک۔ تتہِ پٮ۪ٹھ حظ گژھو آگرہ تاج محل۔ آگرہ تہِ، تاج محل تہِ۔ تتہِ پٮ۪ٹھ حظ گژھو فتح پور سِکری۔ یِہوٚے گٲڑۍ گژھِ تاج محل؟ یِہوٚے، یِہوٚے، یِہوٚے۔ اچھا، یہِ گژھِ نہٕ اجمیٖر شریٖفٕے یوت کینٛہہ، یہِ کرناوِ تۄہہِ اجمیٖر، یہِ کرناوِ تۄہہِ آگرہ تاج محل تہِ۔ تتہِ پٮ۪ٹھ حظ گژھو وارٕ کارٕ أسۍ، تاج محل چھُ ہاوان پتہٕ تُہۍ؟ اے، برابر حظ سورُے، تاج محل واج محل سورُے۔ ہے، تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ ونان؟ أسۍ ونو یتھ منٛز چھُ اجمیٖر شریٖف تہِ گژھُن، آگرہ تہِ چھُ گژھُن، تاج محل تہِ وٕچھنہِ، دِلہِ چھُ گژھُن لال قلعہٕ وٕچھنہِ، آ، نظام الدیٖن وٕچھنہِ۔ نظام الدیٖن وٕچھنہِ۔ ٹھیٖک۔ نایٹ کران أسۍ، روکان أسۍ نظام الدیٖن۔ ٹھیٖک۔ آ، پتہٕ گژھان تتہِ پٮ۪ٹھ یور حظ امرتسر واگا بارڈر۔ ٹھیٖک۔ آ، واگا۔ ویٖڈیو شِیر کرن وٲلِس خٲطرٕ 1,000 رۄپیہِ، 1,000 رۄپیہِ سانہِ طرفہٕ۔ ویٖڈیو شِیر کرن وٲلِس خٲطرٕ 1,000 رۄپیہِ دِمو أسۍ تٔمِس۔ تہِ مزیٖد ریٹ ؤنۍزیو تُہۍ، موبایل نمبر چھُ مےٚ پٮ۪ٹھ کنہِ ترٛوومُت، وٕنی کٔرِو بُک۔ 5 جنؤری چھو یہِ گٲڑۍ نیرن واجٮ۪نۍ، یتھ چھو 20 سیٖٹہٕ، ٹوٹل چھُ اتھ 20 سیٖٹہٕ۔ 5 جنؤری نیرِ ییٚتہِ پٮ۪ٹھے یہِ ڈایریکٹ سرینگر پٮ۪ٹھے، یتھ منٛز أمِس ڈیسٹِنیشن چھُ، یتھ منٛز اجمیٖر شریٖف، اجمیٖر شریٖفس منٛز چھُ تاج محل تہِ، تاج محل تہِ ہاوِ تۄہہِ یہِ، دِلہِ ہاوِ تۄہہِ، اُتراکھنڈ گژھِ، کُس تام زیارت چھِ تتہِ، اُتراکھنڈ فتح پوٗر سِکری گژھِ، تہٕ کٔژن تام ساسن پٮ۪ٹھ، پھٕٹۍ وٲٹۍ پونٛسن پٮ۪ٹھ۔ آ، صرف چھُ یتھ منٛز اکھ پرابلم، اکھ دِقت چھِ۔ لُکھ چھِ ونان ہوٹل، ہوٹل کِتھ کٔنۍ کرو؟ یا راتس ما پکہِ گٲڑۍ؟ گٲڑۍ پکہِ نہٕ راتس کینٛہہ۔ مےٚ ؤنۍ تو حظ اُستاد جی، ییٚتہِ پٮ۪ٹھ پٔکِو کُن۔ دِلہِ، جوٚم وٲتۍ أسۍ۔ اہن حظ۔ جیٚمہِ چھُو حظ تُہۍ سٹاپ کران؟ اہن حظ، آ۔ ٹھیٖک۔ گوٚو جیٚمہِ یُس وۄنۍ رُکہِ، سُہ کِتھ کٔنۍ چھُو پَتہٕ ہوٹل پَتہٕ جیٚمہِ کران تُہۍ؟ أسۍ حظ چھِ کران ہوٹل میسَس منٛز؟ میس۔ نہ، نہ، میس نہ، ہوٹل حظ، اَصٕل ہوٹل حظ کران اَصٕل پٲٹھۍ۔ تَتہِ حظ پٮ۪وان کٔژ تام، اگر برادٔری بیٚہہِ نہ حظ، زٕ ژور نفر۔ کٲنٛسہِ زَن آسہِ پَنٕنۍ فیملی۔ سُہ رَٹان الگ کمرٕ۔ سُہ رَٹہِ الگ کمرٕ تہِ۔ اہن حظ سر۔ تَتہِ حظ چھِ پٮ۪وان کمرَس یِمَے 200-300 رۄپیہِ۔ وۄنۍ چھُنہ بدل نفر، کانٛہہ چھُ آسان تھوڑا ہاے فاے پَہَن، سُہ چھُ وَنان، ہے، بہٕ نہ حظ روزٕ نہٕ یَتھ کمرَس۔ اہن حظ سر۔ سُہ ہیٚکہِ پَنُن کمرٕ تہِ رٔٹِتھ۔ آ، یَتھ چھُ صرف، یہِ چھُو تۄہہِ سَمجھِو تُہۍ۔ ہا؟ یہِ چھُنہ، ہے، وَلہٕ حظ یوٚتَتھ۔ پھٕٹوٲٹۍ پونٛسہٕ حظ۔ ہر جایہِ پھٕٹوٲٹۍ پونٛسہٕ چھِ ایویلیبل۔ پیسنجرس چھنہٕ کانٛہہ پرابلم۔ پرابلم، وَلہٕ حظ یَپٲرۍ۔ پھٕٹوٲٹۍ پونٛسہٕ۔ یَتھ سٹیٹس منٛز گٲڑۍ واتہِ، کُنہِ تہِ سٹیٹس منٛز چھنہٕ پرابلم۔ پھٕٹوٲٹۍ پونٛسَن پٮ۪ٹھ۔ پھٕٹوٲٹۍ پونٛسہٕ۔ وَلہٕ حظ یُکُن۔ یہِ چھِ پھٕٹوٲٹۍ پونٛسہٕ دِنۍ پٔزۍ، یِم چھِ تِلہٕ پونٛسہٕ۔ پونٛسَن پٮ۪ٹھ چھِ یِم گاڑِ، یِم چھِ AC plus گاڑِ۔ یِم چھِنہٕ، بیٚیہِ ییٚتٮ۪تھ واتہِ، یَتھ سٹیٹس منٛز گٲڑۍ واتہِ، تَتہِ چھُ ایویلیبل ہر جگہ، ہر جگہ ایویلیبل۔ ہوٹل بھی ہے، کھانا بھی ہے، پینا بھی ہے، آرام بھی ہے۔ سورُے چھُ یَتھ سب جگہ۔ کھٮ۪ن چٮ۪ن کَتٮ۪تھ چھُو تُہۍ رَنان پَتہٕ؟ اَسہِ حظ آسان وازٕ سۭتۍ۔ وازٕ مۄہنیو چھُ سۭتۍ آسان۔ یِمن پونٛسَن منٛز مِلوٕ تۄہہِ 10، 11، 12 ساسَن منٛز مِلوٕ تۄہہِ، بیٚیہِ دِمو ڈسکاؤنٹ۔ ویڈیو یُس شیئر کَرِ، تٔمِس چھُ 1000 رۄپیہِ سانہِ طرفہٕ انعام۔ یہِ گوٚو سانہِ طرفہٕ تۄہہِ لفظ، أسۍ دِمو تۄہہِ 1000 رۄپیہِ۔ ویڈیو گوٚژھ شیئر آسُن کٔرِتھ پننٮ۪ن دوستن، پانٛژن نفرن سۭتۍ شیئر۔ وٕچھتو تُہۍ، یہِ چھِ کوٗل کارزٕچ گٲڑۍ، کوٗل کارزٕچ گٲڑۍ چھِ یہِ۔ ریٹ ؤنِو تُہۍ أتھۍ پٮ۪ٹھ۔ وٕچھِو تُہۍ کمفٲرٹنیس کیٛاہ چھِ یَتھ گاڑِ، وٕچھتو تُہۍ کمفٲرٹنیس کیٛاہ چھِ یَتھ گاڑِ۔ وٕچھِو تُہۍ یَتھ کَتٮ۪تھ چھُ چارجر؟ چارجر؟ یہِ کیٛاہ چھُنہٕ حظ لٲگِتھ؟ چارجر چھُ أکیٛاہ ییٚتٮ۪تھ لگٲیِتھ، وٕچھِو چارجر۔ چارجر چھُ، AC چھُ، یہِ چھِ کوٗل کارزٕچ گٲڑۍ۔ تہٕ مٔزیٖد چارجر تہِ چھُ۔ چارجر چھُ یہِ۔ تھوو کیٛاہ چھُ چارجر؟ کوٗل کارزٕچ گٲڑۍ۔ ہاں بھیا۔ ویڈیو کٔرِو شیئر پننٮ۪ن دوستن تہِ پننٮ۪ن عزیٖزن۔ بیٚیہِ ہاوٕ بہٕ نیٚبرٕ کَنٮ۪تھ گٲڑۍ۔ یہِ گٲڑۍ چھو 5مہِ تٲریٖخ نیرن واجیٚنۍ۔ یَتھ چھو کٔژ تام سیٖٹہٕ پَرٕ۔ کوٗل کارزٕچ گٲڑۍ، AC واجیٚنۍ گٲڑۍ۔ تہٕ مٔزیٖد یَتھ چھا حظ TV تہِ چلان؟ LED TV تہِ چھُو چلان تۄہہِ ییٚتٮ۪تھ، وٕچھتو تُہۍ۔ AC، heater سورُے۔ سسپینشن گاڑِ لٲگِتھ، ؤسِو بۄن، پٔکِو۔ وٕچھتو تُہۍ، یہِ چھُ کوٗل کارزٕچ گٲڑۍ۔ کوٗل کار چھُ وٕنکیٚنَس وادی کشمیٖرَس منٛز فیمس۔ کوٗل کارزٕچ گٲڑۍ ٲسِو تُہۍ اکثر وٕچھان۔ یہِ وٕچھِو تُہۍ، یہِ چھِ لگجوریس فیٖل گژھِو تۄہہِ یَتھ گاڑِ منٛز۔ فی الحال کے طور پر یِمن تہِ اجمیر شریفٕے یوت نہٕ کینٛہہ، اَتھ منٛز چھُ تاج محل تہِ، اَتھ منٛز چھُ فتح پوٗر سِکری، اَتھ منٛز دِن تۄہہِ دِلہِ تہِ۔ مٔزیٖد ڈیسٹِنیشن چھِ اَتھ، لاسٹ ڈیسٹِنیشن، یُس تۄہہِ اَسہِ اکثر بیشتر چھِ لُکھ اجمیر شریف خٲطرٕ گژھان۔ تہٕ مین چھُ اَتھ مُدعا مقصد اجمیر شریف۔ 20 دۄہن ہُنٛد چھُ ٹوٗر، کھٮ۪ن تٮ۪ن چھُ اَتھ منٛز، پٮ۪ٹھ کَنۍ چھُ کانٹیکٹ نمبر۔ ویڈیو کٔرۍزیو شیئر۔ کوٗل کارزٕچ گٲڑۍ چھِ۔ فی الحال کے طور پر چھِ أسۍ کینٛہہ نمبر وٕنکیٚنَس لیکھان، کۭتیٛاہ آے اَسہِ اَتھ منٛز۔ 20 نفر چھِ اَسہِ پَرٕ۔ أکیٛاہ چھِ وٕنکیٚنَس گژھان ییٚتٮ۪تھ بُکِنٛگ۔ 20 نفر چھِ اَسہِ اَتھ پَرٕ۔ یَتھ منٛز چھو 20 سیٖٹہٕ، یُس تہِ یَژھان چھُ۔ تہٕ مٔزیٖد 5مہِ تٲریٖخ نیرِوٕ، 5 جنؤری نیرِوٕ یہِ گٲڑۍ۔ تہٕ پٮ۪ٹھ کَنۍ چھُ کانٹیکٹ نمبر، ویڈیو کٔرۍزیو شیئر۔